السلام علیکم۔ آز بناوو أسۍ کینٛہہ خاص تہٕ مزٕدار دالہِ قٕسم، یتھ منٛز زن چکلی خاص دال آسہِ۔ بازرٕ چھِ أسۍ دال انٲنی تہٕ تِم چھِ واریاہ درٛۄجہِ گژھان، تہٕ أسۍ بناوو آز کینٛژن رۄپینٕے یِم دالہٕ تہٕ بیٚیہِ آسان یِم مزٕدار تہِ۔ تہٕ پٔکِو کرو أسۍ جلدی جلدی شروٗع۔ مےٚ أنۍ یہِ بٔڑ کھٔج کھٔج یہِ سٹیٖلوٗ بٲٹھۍ تہٕ اتھ منٛز ترٛوو مےٚ توٚملہٕ کپ اکھ، یہِ چھُ لۄکُٹ توٚملہٕ کپ اکھ، تہٕ بیٚیہِ چھِ مےٚ بیسن۔ بیسنہِ منٛز تہِ نِمہٕ بہٕ دوٗن اکھ کپ یہِ بیسن، تہٕ یہِ ترٛوو مےٚ أتھۍ منٛزٕے۔ تہٕ ییٚتٮ۪ن ترٛاوو أسۍ یتھ تیٖل اَڑیُک اوٚڑ یہِ گِلاس میٖژٕ کٔرِتھ۔ تہٕ یہِ چھُس بہٕ ییٚتٮ۪ن رِفاین تیٖل استعمال کران۔ ییٚتٮ۪ن ترٛاوٕ بہٕ یتھ کینٛہہ خاص مسالہٕ۔ بہٕ ترٛاوٕ یتھ وۄزٕلۍ مرژٕوانٛگن پاوڈر چمچہٕ اوٚڑ، زِرۍ چمچہٕ اوٚڑ، جاوین چمچہٕ اَڑیُک اوٚڑ، آسُر سفید اوٚڑ چمچہٕ، لیٚدرِ چمچہٕ اَڑیُک اوٚڑ، بیٚیہِ ترٛاوٕ بہٕ یتھ نوٗنہٕ چمچہٕ اوٚڑ۔ یِم سٲری مسالہٕ ترٛٲیِتھ چھِ مےٚ گۄڈٕنیتھ یتھ اصل پٲٹھۍ مانٛڈ دِنۍ۔ یہِ رلاوہون أسۍ سورُے مسالہٕ ییٚتھۍ بیسنہِ سۭتۍ تہٕ بیٚیہِ توٚملہٕ ٲٹِس سۭتۍ۔ وٕچھِو حظ، یہِ کیُتھ رلیو۔ تہٕ ییٚتٮ۪ن ترٛاوٕ بہٕ اتھ وۄنۍ توٚت آب۔ ہُنٛدُر آب چھُنہٕ استعمال کرُن کینٛہہ، توٚت آبہٕ قطرٕ واریاہ کم۔ تہٕ دِمہٕ بہٕ اتھ وۄنۍ مانٛڈ، یِتھ کٔنۍ أسۍ ژۄچن خٲطرٕ چھِ اوٹ مانٛڈان، یِتھے کٔنۍ مانٛڈو أسۍ یہِ اوٹ تہِ۔ یہِ گژھِ مٲنٛڈِتھ پوٗرٕ نرم تہٕ پھَم گژھُن۔ وٕچھِو حظ، یہِ کیُتھ نرم تہٕ پھَم گوٚو۔ تھاوہون أسۍ یہِ سایڈس کُن۔ مےٚ چھِ آن لاین اننٲومٕژ یہِ مِشیٖن۔ یہِ مِشیٖن چھنہٕ زیادٕ درٛوٚج کینٛہہ، اَمی سۭتۍ بناوو أزچہِ یِم دالہٕ۔ تہٕ یتھ منٛز چھُ یہِ ڈبہٕ ہن تہِ لۄکُٹ ہیوٗ سۭتۍ۔ تہٕ ییٚلہِ بہٕ یہِ کھولہٕ تہٕ اتھ چھِ نیران یِم لۄکٕٹۍ لۄکٕٹۍ پلیٹ، یِمن منٛز زن ڈِزاین چھِ کھٲلِتھ۔ یِم چھِ اتھ 10-20 سۭتۍ، مطلب 20 ڈِزاینن ہٕنٛزٕ دالہٕ ہٮ۪کو أسۍ ییٚمہِ مِشیٖن سۭتۍ بنٲیِتھ۔ بہٕ تھاوو کمنٹ سیکشنس منٛز امِچ لِنک تہِ، تہٕ ییٚمِس انناوُن آسہِ سُہ ہیٚکہِ اننٲیِتھ۔ وٕچھِو حظ، یہِ چھِ واریاہ اصل یہِ دالہٕ مِشیٖن، تہٕ مےٚ گٔے یہِ واریاہ خۄش۔ تہٕ یتھ کھولو أسۍ تَلہٕ یہِ ڈھکنہٕ تہٕ یتھ منٛز ترٛاوو أسۍ یہِ چکلی ڈِزاین۔ وٕچھِو حظ، یہِ چھُ یِہوٚے تارُک ہیوٗ آسان، تہٕ یہِ کرو أسۍ بنٛد یتھ۔ تہٕ امہِ پتہٕ یُس یہِ گوٚل چھُ، یتھ متھو أسۍ تِلہٕ قطرٕ۔ مےٚ چھُ یہِ بُرش سۭتۍ، تہٕ اتھ متھٕ بہٕ گۄڈٕنیتھ تِلہٕ قطرٕ، تِکیازِ اتھ منٛز چھُ اسہِ یہِ اوٹ ترٛاوُن یُس اسہِ مٲنٛڈِتھ تھوٚو۔ اگر نہٕ یہِ تِلہٕ قطرٕ ترٛاوو، یہِ گژھِ پتہٕ لٲرِتھ، امہِ سۭتۍ چھُ وسان پتہٕ یہِ سیوٚدُے سیوٚدُے۔ تہٕ أسۍ تُلو ییٚمہِ منٛز یہِ ٲٹۍ تھپھا أڑ ہن، تہٕ أسۍ کرو یتھ ٲٹِس گول گول، ترٛاوو ییٚتھۍ منٛزٕے، تہٕ ترٛاوو یہِ مِشیٖن ہٕنٛز پایپ أسۍ ییٚتھۍ منٛزٕے، پٮ۪ٹھٕ دباوہوس بٹن، یہِ وسہِ بۄن کُن تہٕ دِمہوس وۄڑ، تہٕ یہِ چھِ وۄنۍ تیار۔ تہٕ لاگو أسۍ وۄنۍ أزچہِ دالہٕ بناونہِ۔ تہٕ امہِ باپتھ چھُ مےٚ نیومُت یہِ بٹر پیپر تلہٕ۔ اگر نہٕ تۄہہِ بٹر پیپر آسِوٕ، تُہۍ ہیٚکِو کانٛہہ تہِ کاغذ استعمال کٔرِتھ، یا اگرے تۄہہِ مجمہٕ آسہِ، تتھ پٮ۪ٹھ تہِ ہیٚکِو تُہۍ یِم بنٲیِتھ۔ تہٕ لاگو أسۍ وۄنۍ یِتھ کٔنۍ گول گول یِم چکلی بناونہِ۔ وٕچھِو حظ، واریاہ خوٗبصوٗرت۔ تہٕ یہِ ژٹو أسۍ أڑہن۔ تُہۍ ہیٚکِو یتھ بجہِ لۄکچہِ بنٲیِتھ۔ بہٕ بناوٕ یِم میٖڈیم سایزٕ۔ تہٕ یِتھے کٔنۍ لاگو أسۍ سارے یِم چکلی بناونہِ۔ کٔژن تام مِنٹنٕے گژھنو یِم سارے دالہٕ تۄہہِ تیار۔ تہٕ الگ الگ قٕسمٕچہِ دالہٕ بنٲیِتھ تلو أسۍ یِم۔ تہٕ پتہٕ اگر اَسہِ پوٚژھ آو کانٛہہ یا گرِ چھِ اَسہِ بٲژ، تہٕ تِم کھیٛاناوہوکھ أسۍ یِم۔ ییٚلہِ بازرٕ تہِ چھِ یِم دالہٕ أسۍ اَنان، تِم چھِ واریاہ درٛۄجہِ تہِ آسان تہٕ بیٚیہِ چھِنہٕ تِم آسان صاف تہِ کِہیٖنۍ۔ یِتھَے کٔنۍ ترٛاوو أسۍ یَتھ یہِ بیٛاکھ ڈِزاین تہٕ لاگو أسۍ یَتھ منٛز تہِ یہِ ٲٹۍ تھپھ ترٛاوٕنۍ تہٕ پٮ۪ٹھٕ کَرہوس یہِ گوٚل بنٛد وۄنۍ تہٕ لاگو أسۍ یَتھ تہِ بیٛاکھ دالہِ قٕسٕم بَناوٕنۍ۔ أسۍ چھِ بازرٕ اَنان تِم زیچھِ زیچھِ رَزٕ ہِش تہٕ تِمَے بَناوو أسۍ یَتھ۔ وٕچھِو حظ۔ وارٕ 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 وارٕ، یَتھ لَگہِ ٹایم تہِ۔ مےٚ ترٛوو یَتھ تھوڑا سا مرژٕوانٛگُن تہِ، تِکیٛازِ مرژٕوانٛگُن چھُ مےٚ واریاہ خۄش گژھان۔ تُہۍ ہیٚکِو یہِ مرژٕوانٛگنہٕ بغٲر بَنٲیِتھ، یا اگر نہٕ تۄہہِ یہِ توٚملہٕ اوٹ آسِوٕ، تُہۍ ہیٚکِو یہِ توٚملہٕ آٹہِ بغٲر تہِ بیسنَسٕے یوت بَنٲیِتھ۔ تہٕ اگرے توٚملہٕ اوٹُے یوت اوس، بیسَن ٲسٕس نہٕ کِہیٖنۍ، تیٚلہِ گژھن یِم تھوڑا سا ہارڈ۔ اگرے ہارڈ روٗدۍ، تِم چھِنہٕ پَتہٕ وَسان ییٚمہِ مِشیٖن منٛز کینٛہہ، اسی لیے چھِ بیسَن ترٛاوٕنۍ ضروٗری۔ تہٕ یِتھَے کٔنۍ بَناوو أسۍ یہِ ترٛیٚیِم رَز۔ وٕچھِو حظ، یَتھ بَنہِ یِہوٚے ٲر ہِش تہٕ یہِ بَنہِ یِہوٚے فِنی ہِش۔ وٕچھِو حظ، تہٕ یہِ تھاوٕ بہٕ الگ کُن۔ یِتھَے کٔنۍ بَناوو أسۍ وۄنۍ ژوٗرِم قٕسٕم۔ یُس یہِ ژوٗرِم قٕسٕم چھُس بہٕ بَناوان دالہِ ہُنٛد، تہٕ اَمیُک ڈِزاین کھوٚت مےٚ واریاہ پَسنٛد۔ وٕچھِو حظ، اگر تُہۍ یِم شُرٮ۪ن خٲطرٕ چھِ یِم دالہٕ بَناوان، تیٚلہِ چھِ مرژٕوانٛگنہٕ روٚستُے بَناوٕنۍ، تِکیٛازِ تِمَن لَگہِ ٹیوٚٹھ ہیوٗ۔ تہٕ کٔژَن تامَتھ مِنٹَنٕے گٔے اَسہِ یِم ژور دالہِ قٕسٕم تیار۔ وٕچھِو حظ، کِتھۍ شوٗبہِ دار تہٕ خوٗبصوٗرت دالہِ قٕسٕم چھِ یِم باسان۔ وۄنۍ لاگو أسۍ یِم تیار کَرٕنۍ۔ مےٚ تھوٚو گیسَس پٮ۪ٹھ یہِ کَڑٲے، کَڑایہِ منٛز نیوٗ مےٚ رِفاین تیٖل۔ تہٕ یہِ کَرو أسۍ گرم۔ تیٖل گرم گٔژھتٕے ترٛاوو أسۍ گۄڈٕنٮ۪تھ یِم چکلی یَتھ منٛز اَکہِ اَکہِ۔ تہٕ اَکہِ اَکہِ ترٛٲیِتھ چھِ اَسہِ وۄنۍ یِم ڈیٖپ فرٛاے کَرٕنۍ، مطلب یِم چھِ اَسہِ بۄڑنٲیِتھ وۄنۍ تَلٕنۍ۔ یِم تَلہوکھ أسۍ تیوٗت کال، یوٗت کال نہٕ یِم وۄنۍ ترٛوٚش ترٛوٚش وۄزٕلۍ گژھن۔ وٕچھِو حظ، ترٛوٚش ترٛوٚش وۄزٕلۍ گٔژھِتھ کَڑہوکھ أسۍ یِم ییٚمہِ منٛز نٮ۪بر، یِم پھیٛانوکھ أسۍ یہِ تیٖل تہٕ کَڑہوکھ أسۍ یَتھ ترٛاموٗ پلیٹَس منٛز۔ تہٕ یِتھَے کٔنۍ ترٛاوو أسۍ دوٚیِم دالہِ قٕسٕم تہٕ کَرہوکھ أسۍ یِم تہِ ترٛوٚش ترٛوٚش وۄزٕلۍ۔ زٕ قٕسٕم ڈۄڈ ٲٹۍ پیالہٕ استعمال کٔرِتھ بَنہِ اَسہِ اوٚڑ کِلوٗ یہِ دال تہٕ سَستہٕ تہٕ بیٚیہِ صاف تہِ۔ تہٕ وۄزٕلۍ گٔژھِتھ یِم دوٚیِم دالہِ قٕسٕم تہِ تہٕ کَڑہوکھ أسۍ یِم تہِ تہٕ ترٛاوہوکھ یَتھ پلیٹَس پٮ۪ٹھ۔ تہٕ یِتھَے کٔنۍ ترٛاوو أسۍ یہِ ترٛیٚیِم ٲر تہِ تہٕ بَناوو أسۍ یہِ تہِ وۄزٕج۔ یہِ ٲر تہِ وۄزٕج گٔژھِتھ، ترٛوٚش ترٛوٚش گٔژھِتھ کَڑو أسۍ یہِ تہِ نٮ۪بر، پھیٛانوس یہِ آب تہٕ ترٛاوو أسۍ یہِ تہِ یَتھ پلیٹَس پٮ۪ٹھ پھیٛٲنِتھ۔ تہٕ اَمہِ پَتہٕ ترٛاوو أسۍ یہِ ژوٗرِم قٕسٕم۔ یِم تہِ تَلہوکھ أسۍ یِتھَے کٔنۍ تہٕ کَرہوکھ ترٛوٚش ترٛوٚش تہٕ وۄزٕلۍ۔ اگرے اَسہِ بِسکوٗٹ قٕسٕم تہِ آسَن بَناوٕنۍ، أسۍ بَناوو یِتھَے کٔنۍ بیٹر تہٕ کَرہوکھ أسۍ ییٚمے مِشیٖن سۭتۍ تِم بِسکِٹ تہِ تیار۔ تہٕ پَتہٕ اگرے اِیر فرٛایَر آسہِ یا اَسہِ آسہِ توٚنٛدرٕ، تہٕ تَتھ منٛز تہِ ہٮ۪کوکھ تِم بِسکِٹ أسۍ بیک کٔرِتھ۔ تہٕ یِم تہِ گٔے وۄزٕلۍ، یہِ ژوٗرِم دالہِ قٕسٕم، تہٕ کَڑہوکھ أسۍ یِم تہِ نٮ۪بر تہٕ ترٛاوہوکھ أسۍ یَتھ پلیٹَس پٮ۪ٹھ۔ وٕچھِو حظ، کِتھۍ ژور قٕسٕم دال گٔے اَسہِ تیار۔ وٕچھِو حظ، یِم چھِ ترٛوٚش ترٛوٚش تہٕ بہٕ ہاوو تۄہہِ پھٕٹرٲیِتھ تہِ۔ وٕچھِو حظ، آرام سان چھِ یِم پھٕٹان تہٕ بیٚیہِ چھُ باسان تۄہہِ کہِ یِم کِتھۍ ترٛوٚش ترٛوٚش چھِ۔ تہٕ وۄمید چھِ زِ تۄہہِ آسنو یِم أزِکۍ یِم دالہِ قٕسٕم پسنٛد آمٕتۍ، تُہۍ تہِ بنٲیزیو۔ بیٚیہِ چھِ وَنان أسۍ کہِ چھِ باسان تۄہہِ یِم سانہِ ریسِپیٖز۔ اِنشاء اللہ سَمکھو أسۍ بیٚیہِ جلدی۔ تُہۍ تھٲیزیو پَنُن خیال، بِہِو رۄبَس حوالہٕ۔ السلام علیکم۔